کربل کی زمین گرد ہے، زینب کا دل میں درد ہے، روتا ہے سر جھکا کے، روتا ہے سر جھکا کے، نہیں کرتا۔ رونے کے لیے کافی ہے سجاد تیرا نام، رونے کے لیے کافی ہے سجاد۔ زینب کا کھلا سر ہے، عباس ہے نیزے پہ، زینب کا کھلا سر ہے۔ ژٕ چھَکھ نا مےٚ دِلَس آس، اگر چانہِ أچھ منٛز اوٚش پھیٖر وٲتۍ، میون دِل گژھِ پارٕ پارٕ۔ اگر چون اوٚش گوٚو جٲری، میون دِل گژھِ میدانَس منٛز پارٕ پارٕ۔ یہِ گوٚو اَکھ منظر۔ دوٚیِم منظر، یِتھ کٔنۍ أسۍ دَپان چھِ، تا موت کرو وفا یَتھ عہدَس سۭتۍ، یُس امام حسین علیہ السلامَس سۭتۍ کوٚرمُت چھُ، تِتھَے کٔنۍ اَکھ کم سِن خوٗبصوٗرت نوجوان در کربلا نیران وفا کرنہِ۔ کُس؟ یہِ چھُ امام حسن علیہ السلام سُنٛد لۄکُٹ نیٚچوٗ۔ یہِ چھُ نیران وفا کرنہِ۔ یُتھُے امام حسین علیہ السلامس ٲخری مرحلن منٛز بعد شہادت جناب علی اصغر علیہ السلام اشقیا گیران چھِ، یہِ چھُ یِوان در میدان، یہِ چھُ یِوان در میدان امام حسین علیہ السلامس نالہٕ مَتہِ رٹان۔ جناب زینب سلام اللہ علیہا چھِ نالان نیران، دپان چھِس، "عبداللہ واپس یہِ، عبداللہ واپس یہِ۔" دپان چھِس، "نہ پۄپھٕ دے، نہ، آز ترٛاوَن نہٕ بہٕ چچہِ بب، بہٕ گژھٕ نہٕ چچہِ ببس سۭتۍ جُدا۔" شمرِ لعین برونٛہہ کُن یِوان، شمرِ لعین برونٛہہ کُن یِوان، یہِ پنٕنۍ تلوار تُلان، جناب عبداللہ پنٕنۍ نٔر انان برونٛہہ کُن، دفاع کران، یِہٕنٛز نٔر گژھان جُدا، یِہُنٛد اَتھٕ گژھان آواز گژھان نَرِ۔ بس، یِم امام حسین علیہ السلامس کۄچھِ منٛز پٮ۪وان، صدا دِوان، "واہ حسینا!" امام چھِس دپان، دپان چھِس، "اے میانہِ عزیز، صبر کر، اے میانہِ عزیز، صبر کر۔" ییٚلہِ امام سٕنٛدۍ ٲخری لمحات یِوان، ییٚلہِ یِمن پیشانی، ییٚلہِ یِمن جبیٖنِ مُبارکس تیٖر چھُ لگان، خوٗن گژھان جٲری، اَکہِ لٹہِ اَتھٕ تراوان، اَتھٕ گژھان خوٗنہٕ سۭتۍ پوٚر، یہِ پننِس ریشس ملان، بیٚیہِ لٹہِ اَتھٕ تراوان، اَتھٕ گژھان خوٗنہٕ سۭتۍ پوٚر، یہِ پننِس ریشس ملان، بس دِوان صدا، دپان، "واللہ، قیامتُک دۄہ کر ملاقات پننِس جد رسول خدایس۔" دپس، "یا رسول اللہ، وٕچھِو، مےٚ کوٚرُکھ خوٗن آلوٗد جسم، مےٚ کوٚرُکھ ریش خوٗنس منٛز غلطان۔ ؤلِو أسۍ دِمو صدا، دپوس، واہ محمدا، واہ محمدا۔ ؤلِو وٕچھِو، ؤلِو وٕچھِو أمِس حسینس سۭتۍ کیٛاہ آو پیش۔ ؤلِو، ؤلِو وٕچھِو۔" ییٚمہِ ساتہٕ ٲخری لمحن منٛز پیوٚو، دٔچھِنۍ دِوان نظر، کھووُن دِوان نظر، کانٛہہ ما چھُس عزیزا زِندٕ؟ بس صدا دِوان، "اے میانہِ عباس کوٚت گوٚکھ؟ اے میانہِ قاسم کوٚت گوٚکھ؟ اے میانہِ حبیب کوٚت گوٚکھ؟" اللہ اللہ۔ تیری خوشبو۔